بلکہِ یہِ تہِ چھُ کٲفی، اگر أسۍ کُنہِ سُنتس دِمو تیٖژ امپارٹنس کہِ فرض بناوہون اور فرض واتناوہون سُنتہٕ کِس مقامس پٮ۪ٹھ، یہِ تہِ چھُ توٚتُے واتناوان انسانس۔ یہِ چھُنہٕ کانٛہہ لۄکٕٹ مۄکٕٹ کتھ، یہِ چھُ تھاوُن برابر متوازن حسابس منٛز۔ یِتھ پٲٹھۍ خۄداے تعالیٰ ہن یِمن پننٮ۪ن چیٖزن چھِ جاے دِژمٕژ اسلام کٮ۪ن، یِم چھِ تَمی حساب بحال تھاوٕنۍ۔ اور کوئی بھی چھوٹا سا ہیرا پھیر یی اتھ منٛز کرنہٕ، سُہ گژھِ سورُے، سۄ گژھِ مطلب عمارتٕے سۄ گژھِ سۄ خراب۔ اور یہِ چھُ اَسہِ سمجھُن، یہِ اوسُس بہٕ وَنان اَمہِ ساتہٕ، اور یہِ کیٛاہ چھُ گژھان اَمہِ ساتہٕ؟ یہِ چھُ اَمہِ ساتہٕ تہِ یہِ گژھان کینٛہہ، اگر وٕنۍ مکان چھُ اَکھ آسان، تیٚلہِ یِتھ پٲٹھۍ أسۍ فِکرِ، یُس زَن اِسلامٕچ عمارت تہِ چھِ اَکھ، مٲنۍ تو اَمی حساب عمارت اَکھ، اَتھ تہِ چھِ پَنٕنۍ تان، اَتھ تہِ چھِ پَنٕنۍ جُز، اَتھ تہِ چھُ پَنٕنۍ، یہِ ہسا یہِ، حساب کِتاب، یِتھ پٲٹھۍ أکِس مکانَس چھِ آسان۔ مگر تۄہہِ چھو پانَس تہِ پَتہ کہِ اگر أکِس مکانَس منٛز أسۍ اَکُے قٕسمُک میٹیٖریَل اَنو، سیرے یوت اَنو، باقٕے میٹیٖریَل اَنو نہٕ کینٛہہ، اور یہِ بَنہِ نہٕ مکان کینٛہہ۔ حالانکہِ مکان سیریو سۭتی چھُ مکان بَناوان۔ یعنی سیرنٕے یوت دِژ امپارٹنس، اَتھ چھِی نہٕ باقٕے چیٖز۔ یہِ تہِ چھُ اِنسانَس توٚتُے واتناوان کہِ شِشتٕرُے یوت اَنہِ کانٛہہ، باقٕے اَنہِ نہٕ کِہیٖنۍ میٹیٖریَل۔ دَپہِ بہٕ اَنہٕ سیرِ کٮ۪ن پونٛسَن تہِ شِشتٕرٕے، تَمہِ سۭتۍ تہِ بَنہِ نہٕ مکانہٕ کینٛہہ۔ اور یہِ کیٛازِ چھُس بہٕ وَنان؟ آز چھِ معاشرَس منٛز یِم کَتھٕ گژھان۔ کانٛہہ چھُ دِوان دروٗدَس پٮ۪ٹھٕے یوت تیوٗت زور کہِ سُہ چھُ سورُے اِسلام دَپان یُتُے چھُ۔ یہِ چھُس بہٕ اَمی وَنان۔ اور یِم چھِ، یہِ معاشرَس منٛز چھُ یہِ مِزاج معلوٗم۔ اور دروٗدٕ سۭتۍ یوت بَنہِ نہٕ اِسلام کینٛہہ۔ نٮ۪مازٕے یوت پَرِ کانٛہہ کینٛہہ یا حجٕے یوت کَرِ، یِمو سۭتۍ تہِ بَنہِ نہٕ کینٛہہ۔ اَتھ چھِ برابر تِم سٲری تان تھاوٕنۍ برابر، یِم تان اَتھ چھِ۔ بیٚیہِ نہٕ پَتہٕ یُتُے یوت کینٛہہ، دارِ ہِنٛز جایہِ چھِ تھاوٕنۍ دٲرٕے، دروازٕ کہِ جایہِ چھِ تھاوُن دروازَے۔ أسۍ چھِ مگر اَتھ دروازٕ کہِ جایہِ دٲر تہِ لاگان، دارِ جایہِ دروازٕ تہِ لاگان۔ اَتھ چھِ دَپان ییٚتہِ چَلہِ سورُے کینٛہہ، اَتھ چھَنہٕ فرقہ کینٛہہ، عفو درگُزر چھُ عفو درگُزر آمُت۔ اور ییٚتہِ چھِ أسۍ یہِ تہِ وٕچھان، اگرے وٕنۍ دٔسۍ لَس چھِ گژھان سیٖرِ کانٛہہ تھوڑا بہت، مطلب، یہِ ہسا یہِ فِٹ چھَنہٕ تَتٮ۪ن گژھان۔ اور اگر سُہ چار کٔرِتھ سُہ لاگہِ سُہ سیٖر، تٔمِس چھِ پَتہٕ کہِ بیٛاکھ سیٖر چھِ نٮ۪بَر نیران۔ اور سُہ چھُ تَمیُک تھاوان خیال کہِ نہ، ہۄتٮ۪ن گژھِ نہٕ بیٛاکھ سیٖر، اَتھ گژھِ نہٕ چار لاگُن کینٛہہ۔ یِم قٕصہٕ چھِنہٕ أسۍ دیٖن سمجھن خٲطرٕ کران استعمال کینٛہہ۔ حدیث پَرو تِتھ پٲٹھۍ یا آیت پَرو تِتھ پٲٹھۍ کہِ أسۍ چھِنہٕ وٕچھان کہِ اَمہِ سۭتۍ ما ڈلیو باقٕے ہن۔ قرآنُک باقٕے حساب ما ڈلیو یا احادیث باقٕے ما ڈلے۔ یہِ چھُس بہٕ پریکٹِکلی وٕچھان کہِ معاشرس منٛز چھِ یِم قٕصہٕ گژھان۔ اور ییٚلہِ کنسپٹ آسہِ دیٖنُک یہِ، تیٚلہِ چھُ اللہ تعالیٰ وَنان پَتہٕ، "یا ایھا الذین آمنوا اطیعوا اللہ و اطیعوا الرسول ولا تبطلوا اعمالکم۔" اے ایمان انن والیو، اطاعت کٔرِو پیغمبر تہٕ پیغمبر سٕنٛدِس، یعنی خۄدایَس تہٕ خۄدایہِ سٕنٛدِس پیغمبرس صلی اللہ علیہ وسلم۔ اور پنٕنۍ اعمال مہٕ کٔرِو ضایع کینٛہہ۔ تَتھ چھُ یی آسان گوٚمُت کہِ متوازن تصور چھُنہٕ آسان اِنسانن تھوٚمُت کینٛہہ۔ أمِس چھَنہٕ پَتہٕے کہِ اَمہِ سۭتۍ ما گوٚو مےٚ بیٚیِس چیٖزَس ما گٔے خلل پٲدٕ اِسلام کِس۔ اور اللہ تعالیٰ چھُ پٮ۪وان یاد کہِ یُس زَن تۄہہِ یہِ حق چھُو مےٚ سوٗزمُت، یہِ چھُ اَمہِ انداز تہِ سَمجھُن۔ یہِ چھُ سَمجھُن بَڑٕ، یعنی اَتھ گژھِو، اَمہِ پَتہٕ گژھِو تۄہہِ فہم آسُن اَمیُک۔ اَمِچ ترکیٖب گژھِ تۄہہِ پَتہ آسٕنۍ، اَمِچ ترتیٖب گژھِ تۄہہِ پَتہ آسٕنۍ۔ اور وۄنۍ ؤنِو تُہۍ، أسۍ چھِ وَنان، أسۍ چھِ کَران اِسلامَس تعریٖف وغیرہ۔ اِسلامَس چھِنہٕ اَسہِ یوت تعریٖف کٔرمٕتۍ کینٛہہ۔ تھٲیزیو وارٕ تُہۍ یاد، تُہۍ پٔرِو بٔڑۍ بٔڑۍ فلاسفر، تُہۍ پٔرِہُن گِبن، پٔرِہُن، تُہۍ پٔرِہُن یہِ ہسا یہِ وان گوبران، تُہۍ پٔرِو بیٚیہِ تہِ کینٛہہ فلاسفر، بٔڑۍ بٔڑۍ فلاسفر، تُہۍ وٕچھِو تِمو کیٛاہ چھُ، یِمو ہسٹری چھِ لیٖچھمٕژ، یِمو اِسلامَس پٮ۪ٹھ چھِ کِتاب لیٖچھمٕژ، تِمو چھُ کلیئر کٹ ووٚنمُت کہِ رسول رحمت سُنٛد یُس زَن مِشن اوس، مطلب یہِ ہسا اوس اکھ عظیٖم مِشن اکھ، یُس تٔمۍ قلیٖل وقتس منٛز کوٚر ایچیو۔ اور بلکہِ اکھ کرسچن چھُ اکھ یہِ تہِ لیکھان کہِ یتھ پٮ۪ٹھ صدیو گُزارِ یہِ ہسا یہِ عیسایو سُہ مِشن حٲصِل کرنہٕ خٲطرٕ، اور صدی گُزٲرِتھ تہِ گوٚو نہٕ تِمن سُہ حٲصِل کینٛہہ، یہِ کینٛژھا رسول رحمت سُنٛد کینٛژن ؤرین منٛزٕے کوٚر حٲصِل۔ اور تِم چھِ یِم کتھٕ ونان باضٲبطہٕ پٲٹھۍ۔ سُہ معاشرٕ چھُ آسان سورُے اللہ تعالیٰ سٕنٛدِ توحیٖد سۭتۍ، یعنی اسی سے پھوٹا ہوا ہوتا ہے۔ اور آز چھُنہٕ اَسہِ توحیٖدُک تصور تہِ محدوٗد کوٚرمُت تیوٗت، یَتھ نہٕ حدٕے چھُ کانٛہہ۔ اور شرکہٕ نِش ہیٚکہِ نہٕ تیوٗت کال بٔچتھٕے اِنسان، یوٗت کال نہٕ یَتھ پٮ۪ٹھ أسۍ عمل کرو، یُس آیتہِ یَتھ منٛز چھُ آمُت وننہٕ کہِ ییٚلہِ زَن سورُے مِٹہِ تہٕ حقٕے یوت روزِ، تیٚلہِ یوت شرکہٕ نِش اِنسان بچان۔ قریب۔ معزز سامعین و برادران اسلام، مےٚ کٔرِ زٕ آیتِ مقدس تلاوت سورہ بقرٕکۍ، تہٕ یِم چھِ سورہ بقرہ یُس زَن چھُ، یہِ چھُ تۄہہِ پَتہٕ چھُ مدیٖنہ شریٖفَس منٛز گوٚمُت نٲزِل۔ اور یَتھ منٛز چھُ پٔتمٮ۪ن قومَن ہُنٛد آمُت کینٛہہ تذکرٕ کرنہٕ، تہٕ یُس زبردست اکھ نصیحت چھُ سانہِ خٲطرٕ ہدایت لبنہٕ خٲطرٕ۔ تہٕ لفظی ترجمہٕ وننہٕ برونٛٹھ چھُس بہٕ یہِ ونُن زانان ضروٗری کہِ قرآنِ مُقدس وننہٕ خٲطرٕ یۄس شوٗب تہٕ صلٲحیت گژھِ آسٕنۍ، سۄ چھَنہٕ مےٚ یِوان لبنہٕ کینٛہہ۔ تہٕ تَتھ پس منظرس منٛز چھُس بہٕ بار بار یہِ گُزٲرِش کران کہِ تۄہہِ پزِ پننہِ توجہ سۭتۍ، غور و فکرِ سۭتۍ تہٕ مطالعہ سۭتۍ میانٮ۪ن کوتاہین تہٕ کمزوٗرین ہُنٛد دوٗرٮ۪ر کرُن۔ اللہ تعالیٰ ہس کُن تہِ چھُس دُعا گو کہِ سُہ دِیِن مےٚ، سُہ کٔرِن مےٚ پنٕنۍ رفاقت نصیٖب کہِ بہٕ ہٮ۪کہٕ کینٛہہ وضاحت یِمن آیتِ مُقدسن کٔرِتھ۔ لفظی ترجمہٕ چھُ یِمن آیاتن ہُنٛد یِتھ پٲٹھۍ، انا ارسلناک بالحق بشیرا و نذیرا۔ کہِ اللہ تعالیٰ چھُ فرماوان پننِس ٹٲٹھِس پیغمبرس کہِ صلی اللہ علیہ وسلم کہِ اسہِ سوٗزِو تُہۍ حق ہٮ۪تھ، تاکہِ تُہۍ تاکہِ تُہۍ، یعنی اَسہِ حظ سوٗزِو تُہۍ حق ہٮ۪تھ، تاکہِ تُہۍ بٔنِو بشارت تہٕ تُہۍ بٔنِو خبردار کرن وٲلۍ۔ ولا تسألوا عن اصحاب الجحیم، اور یِم نہٕ وۄنۍ تُہنٛز کتھ مانن کینٛہہ، یعنی جہنمس سۭتۍ کرن پنُن رشتہٕ استوار، تِمن متعلق یی نہٕ تۄہہِ پرژھنہٕ کینٛہہ، یعنی تُہۍ چھِو نہٕ جواب دہ تِمن متعلق کینٛہہ، پنٕنۍ ڈیوٹی دِتھ۔ ولن ترضى عنك اليهود ولا النصارى، ہرگز گژھن نہٕ تُہۍ رٲضۍ یہود یا نصارا، حتى تتبع ملتهم، توٚتامَتھ یوٚتامَتھ نہٕ تُہۍ تِہُنٛدُے طریٖقہٕ کٔرِو اختیار، تِہنٛزٕے کتھ مٲنِو یا تِہُنٛدُے وتیٖرٕ کٔرِو اختیار۔ قل، مگر تُہۍ دِیِو یورٕ جواب، ان هدى الله هو الهدى، خۄداے سٕنٛز وتھٕے چھِ سۄ وتھ یۄس منزلس تام چھِ واتناوان۔ یعنی ہدایت چھُ اکُے، سُہ گوٚو قرآنِ مُقدس۔ ولئن اتبعت اهواءهم، اور پتہٕ چھُ یِوان بیٚیہِ پیغمبر صٲبس فرماونہٕ اللہ تعالیٰ سٕنٛدِ طرفہٕ، ولئن اتبعت اهواءهم بعد الذي جاءك من العلم، وۄنۍ اگرے تُہۍ یِہنٛز پیروی کٔرِو، یِہنٛدٮ۪ن خواہشاتِ نفسن ہٕنٛز پیروی کٔرِو، یِہنٛزِ مرضی ہٕنٛز پیروی کٔرِو، امہِ پتہٕ کہِ تۄہہِ نِش چھُ علم آمُت، تۄہہِ نِش چھُ یہِ حق آمُت، ما لك من الله من ولي ولا نصير، کٕہٕنۍ لبہِ ہن نہٕ خۄدایس نِش پتہٕ پنُن دوست تہٕ پنُن بچاون وول۔ یعنی یہِ چھُ زبردست تنبیہ اسہِ سارنٕے خٲطرٕ۔ اور اگر أسۍ یہِ آیت وٕچھو، لگ بگ لگ بگ چھِ أسۍ آل ٹُگیدر گژھان اتھ معاملس منٛز فیل۔ اور یہِ چھُ تیوٗت جھنجھوڑنے والی آیت کہِ یوٗت اتھ پٮ۪ٹھ انسان کرِ غور و فکر، تیوٗت ترِ تٔمِس فکرِ کہِ بہٕ کوٗتاہ چھُس اسلام نِش دوٗر، اسلٲمی معاشرٕ نِش کوٗتاہ دوٗر چھُس بہٕ، اسلٲمی، یہِ ہسا یہِ، طور طریٖقہٕ نِش کوٗتاہ دوٗر چھُس، تَمہِ کہِ عقیٖدٕ نِش کوٗتاہ دوٗر چھُس، تَمہِ کہِ برکات تہٕ فضیلتو نِش کوٗتاہ دوٗر چھُس بہٕ۔ یہِ ترِ تٔمۍ سٕے فکرِ۔ یہِ چھُ بڑٕ زبردست آیت جھنجھوڑنے والی۔ مگر تُہۍ وٕچھِو گۄڈٕنیتھٕے ییٚمہِ ساتہٕ زَن یِوان چھُ اَتہِ وَننہٕ کہِ انا ارسلناک بالحق بشیرا و نذیرا، یا رسول اللہ صلی اللہ علیہ وسلم، اَسہِ سوٗزِو تُہۍ۔ اور یہِ گژھو تۄہہِ ہمیشہِ تھاوٕنۍ یاد، ییٚلہِ کانٛہہ نفر چھُ یِوان دُنیاہَس منٛز کُنہِ جایہِ سوزنہٕ، سارنٕے ہٕنٛز نظر چھِ آسان، یہِ کیٛاہ ہٮ۪تھ آو، أمِس کیٛاہ مِشن چھُ۔ زیادٕ فوکس چھُ آسان تَتھ پٮ۪ٹھ۔ اگر ہۄتھ کَتھِ پٮ۪ٹھ تہِ چھُ آسان فوکس کہِ کُس آو۔ ایوٕن اگرے کُنہِ جایہِ نوٚو رِشتہٕ تہِ گژھِ، تَتھ منٛز تہِ اگرے کانٛہہ اورٕ یورٕ یُن گژھُن گژھِ، نظر چھِ آسان، یہِ کیٛاہ ہٮ۪تھ آو، أمۍ کیٛاہ اوٚن۔ تہٕ ییٚتٮ۪ن تہِ چھُ سُے مسلہٕ گژھان کہِ دُنیاہَس منٛز تہِ چھُ یہِ دستوٗر اپناوان۔ اگر کُنہِ جایہِ آسہِ وٕنۍ کُنہِ کانٛہہ خاص ایلچی سوزُن، اور تَتہِ چھِ آسان تَتھ ایلچی یَس پٮ۪ٹھ یہِ نظر کہِ یہِ کیٛاہ ہٮ۪تھ آو، یہِ کُس پروگرام ہٮ۪تھ آو، کَتھ پٮ۪ٹھ گژھِ کَتھ۔ ییٚتٮ۪ن چھُنہ فوکس چھُ اَتھ کَتھِ پٮ۪ٹھ، "انا ارسلناک بالحق"۔ اَتھ کَتھِ پٮ۪ٹھ چھُ فوکس۔ گۄڈٕنیتھٕے چھُ وَنان پیغمبر صٲبَس کہِ اَسہِ سوٗزُکھ ژٕ حق ہٮ۪تھ۔ یعنی تُہُنٛد سورُے کینٛہہ دارمدار چھُ أتھۍ پٮ۪ٹھ۔ "انا ارسلناک بالحق بشیرا و نذیرا"۔ اَسہِ سوٗزِو تُہۍ حق ہٮ۪تھ، تاکہِ تُہۍ بٔنِو بشارت دِنہٕ وٲلۍ یا تُہۍ بٔنِو خبردار کرن وٲلۍ یا کھوژناون وٲلۍ۔ اور اللہ تعالیٰ چھُ پتہٕ تَمہِ پتہٕ وَنان، پیغمبر صٲبَس کران بری اَمہِ نِش کہِ تُہٕنٛز ڈیوٹی دِتھ، تۄہہِ ییٚلہِ پنٕنۍ کٲم لُکن تام واتنٲوٕ۔ "ولا تسأل عن اصحاب الجحیم"، اور أسۍ پرٛژھوے نہٕ پتہٕ ژےٚ تِمن متعلق کہِ یِم جہنمس گژھن۔ سُہ چھُ پتہٕ تِمن پنٕنۍ ذمہٕ دٲری۔ اور ییٚتٮ۪ن ییٚلہِ أسۍ حقٕچ کتھ کرو، حق چھُ ونان تتھ چیٖزس کہِ ییٚمہِ بغٲر کانٛہہ چیٖز چھُ آسان نامُکمل۔ یعنی اگر سۄ مِشیٖن آسہِ، یہِ چھُ مِشیٖنہِ ہُنٛد تیُتھ اکھ پارٹ اکھ کہِ ییٚمہِ بغٲر نہٕ سۄ کٲمٕے کرِ۔ اگر اِنسان آسہِ، یہِ چھُ اِنسان سُنٛد تیُتھ اکھ اعضا یا تیُتھ اکھ جُز اکھ کہِ ییٚمہِ بغٲر نہٕ سُہ زِندٕ ہیٚکہِ روٗزِتھ کینٛہہ، یتھ أسۍ میڈیکل ٹرمہٕ منٛز چھِ ونان وایٹل آرگنز۔ کہِ وایٹل آرگنو بغٲر یِم مطلب ضروٗری چھِ، مطلب وٕنۍ چھُ دِل، وٕنۍ چھُ شیشنور، یِم اگرے أسۍ وٕچھو کہِ یِمن بغٲر ہیٚکہِ نہٕ اِنسان زِندٕ روٗزِتھ کینٛہہ، دٮ۪ماغ بغٲر ہیٚکہِ نہٕ زِندٕ روٗزِتھ کینٛہہ۔ اوٚنٛگُج اگرے ژَٹہوس تہِ، اَتھٕ اگرے ژَٹہوس تہِ، اَمہِ بغٲر ہیٚکہِ سُہ زِندٕ روٗزِتھ۔ مگر ہُمو منٛز چھو تۄہہِ پتہٕے کہِ ہُمو منٛز ہیٚکہِ نہٕ یہِ پیٖنتِس تہِ زِندٕ روٗزِتھ کینٛہہ۔ تہٕ اللہ تعالیٰ چھُ وَنان، یعنی یہِ چھُ مےٚ گوٚو حق، ییٚلہِ مےٚ سوٗزمُت چھُ، گوٚو تَمہِ بغٲر، یہِ تہِ ہٮ۪کوس ؤنِتھ کہِ اَمہِ بغٲر چھُ سُہ چیٖز آسان نامُکمل۔ یہِ تہِ ہٮ۪کو حقس سۭتۍ ؤنِتھ۔ اور یہِ تہِ وَنو کہِ یُس اَمہِ برونٛٹھ چیٖز چھُ، یا چھُ تَتھ پرگی، یا چھُ یہِ چیٖز أسۍ سوزان، اَتھ چھُ پَتہٕ بٕتھِ بیٛاکھ چیٖز سوزُن کہِ تاکہِ یہِ گژھِ مُکمل۔ یعنی یہِ چھُ آسان کمپلمنٹری تہِ یَتھ أسۍ وَنو۔ یعنی أکِس اکھ سۭتۍ جُڑِتھٕے یوت چھِ ہٮ۪کان یِم کٲم کٔرِتھ۔ اللہ تعالیٰ چھُ وَنان تی، "اِنا ارسلناک بالحق"، اَسہِ سوٗزِو تُہۍ حق ہٮ۪تھ۔ اور اَسہِ سوٗزِو نہٕ تُہۍ مسلک ہٮ۪تھ کینٛہہ، فرقہٕ پرستی ہٮ۪تھ کینٛہہ، 8 تہٕ 20 ہٮ۪تھ کینٛہہ۔ نمازِ منٛز اَتھٕ تُلٕنۍ تہٕ نہ تُلٕنۍ تہٕ یِم ہٮ۪تھ کینٛہہ۔ "اِنا ارسلناک بالحق"، أسۍ سوٗزِو تُہۍ حق ہٮ۪تھ۔ یعنی اتھ حق کِس بُنیادس پٮ۪ٹھ چھُ تیوٗت زور کہِ امہِ بغٲر چھنہٕ انسانس کانٛہہ شوٗب تہٕ شباہتٕے۔ یہِ ہیٚکِو تُہۍ یِتھ پٲٹھۍ تہِ سمجھِتھ، ییٚلہِ کمپیوٹر چھُ یِوان بناونہٕ اور کمپیوٹر بناونس سۭتۍ چھُ تتھ آسان مِشیٖن تہِ اکھ، مگر تتھ مِشیٖن سۭتۍ چھُ آسان بیٛاکھ چیٖز، تتھ چھِ ونان سافٹ ویئر۔ یِم کمپیوٹر آسن زانان، تِمن چھِ یہِ پتہ۔ اور سمپلی مِشیٖن یوٚتامَتھ آسہِ، تتھ چھِ ونان ہارڈ ویئر۔ سۄ چھَنہٕ توٚتامَتھ بالکل کِہیٖنۍ تہِ کٲم کران، یوٚت کال نہٕ سافٹ ویئر اتھ منٛز لوڈ کرو۔ سُہ ہیٚکہِ نہٕ پنُن مقصد حٲصِل کٔرِتھ کینٛہہ۔ اور سافٹ ویئرس تہِ چھُ آسان سُہ ہارڈ ویئر ضروٗری کہِ سافٹ ویئر تہِ کتھ منٛز گژھِ فِٹ۔ اللہ تعالیٰ چھُ وَنان، "اِنا ارسلناک بالحق بشیرا و نذیرا"، تَتھ پس منظرس منٛز۔ اے اِنسان، ژٕ چھُکھ ہارڈ ویئر بذاتِ خود، چون سافٹ ویئر چھُ قرآنِ مُقدس، چون سافٹ ویئر چھُ رسولِ رحمت صلی اللہ علیہ وسلم سیرت۔ اور اگر ژٕ یہِ پانس سۭتۍ جوڑکھ نہٕ کینٛہہ، ژٕ پانس سۭتۍ یہِ رلایکھ نہٕ کینٛہہ، یہِ تھٲیزِ یاد، ژٕ ہیٚککھ نہٕ پنُن مقصدِ زندگی حٲصِل کٔرِتھ کینٛہہ۔ ژٕ چھُکھ نامُکمل۔ اور تَمی چھُ یوسف ایسٹسن وَنے بہتریٖن کَتھ۔ ییٚلہِ سُہ مُسلمان بَنیو، دوٚپنکھ، ییٚلہِ ہسا مےٚ قرآن پوٚر، مےٚ توٚر سیوٚد فِکرِ کہِ بہٕ چھُس آمُت اَمہِ خٲطرٕ بَناونہٕ تہٕ یہِ چھُ آمُت میانہِ خٲطرٕ بَناونہٕ۔ اور یہِ کَتھ چھِ اَسہِ اللہ تعالیٰ واریاہو اندازو یہِ سمجھاوان، یہِ کَتھ، "اِنا ارسلناک بالحق"۔ کُنہِ جایہِ چھُ یہِ تہِ وَنان کہِ مےٚ چھُ تُہُنٛد دِل یا مےٚ چھُ تُہُنٛد فطرت بنٲومٕژ أتھۍ مُطابق۔ اور کُنہِ جایہِ چھُ یہِ یِوان کہِ وَننہٕ کہِ یہِ چھُ تُہنٛدِس فطرتس مُطابق۔ یعنی تُہۍ ہُتھ پٲٹھۍ سمجھتو کَتھ یا یِتھ پٲٹھۍ سمجھتو کَتھ، اللہ تعالیٰ چھُ یہِ وَنان بار بار۔ اور کُنہِ جایہِ چھُ یہِ تہِ وَنان، یہِ سمجھاونہٕ خٲطرٕ، آسمانن کُن ترٛٲیِو نظر، مےٚ یِم بنٲے، تُہۍ لٔبِو نہٕ اَتہِ کُنہِ قٕسمٕچ تہِ کینٛہہ ہیرا پھیری، کُنہِ قٕسمُک کانٛہہ ایرر لٔبِو نہٕ کینٛہہ، چیلنج چھُ دِوان اللہ تعالیٰ۔ اور ساینس تہِ چھُ اَتھ پٮ۪ٹھ گواہ کہِ یہِ کینٛژھا قۄدرتن چھُ بنومُت، یہِ کینٛژھا نیچرس منٛز چھُ، أسۍ چھِ تَتھ نیچرٕے وۄنۍ وَنان، تہٕ یہِ کینٛژھا تٔمۍ بنومُت چھُ سورُے اکھ پٔرفیکٹ نظام اکھ۔ یہِ چھِ کلاکٲری، یہِ چھُ پانہٕ ساینس وَنان، یہِ چھِ اِنسان سٕنٛز عقل پانہٕ دِوان اَتھ پٮ۪ٹھ گوٲہی۔ گویا تُہۍ سوٗنٛچِو کہِ سوزن وول تہِ کُس چھُو تُہۍ یہِ؟ اللہ تعالیٰ ہن توٚر پرٛٮ۪تھ کُنہِ اندازس منٛز فکرِ۔ یعنی ییٚتہِ تۄہہِ میون چھُ باسان یِم آسمان بناوٕنۍ، پتہٕ آسمانن منٛز تمہِ حساب تھاوُن بارشہِ ہُنٛد انتظام، تمہِ حساب تھاوُن آفتابُک انتظام کہِ تُہُنٛد لسُن بسُن چھُ مُمکِن، تُہُنٛد غذا چھُ مُمکِن، اور اتھ منٛز چھنہٕ کُنہِ قٕسمٕچ تہِ کینٛہہ مےٚ تھٲومٕژ، یہِ ہسا یہِ، کانٛہہ ایرر تہٕ کانٛہہ کُنہِ قٕسمُک نۄقُص لٔبِو نہٕ تُہۍ کینٛہہ۔ اللہ تعالیٰ چیلنج دِوان، یِتھے پٲٹھۍ لٔبِو نہٕ تُہۍ میٲنِس حقس منٛز تہِ کانٛہہ چیلنج، یعنی کانٛہہ نۄقُص کینٛہہ۔ اور نہ چھُ مےٚ تُہنٛدِس فطرتس منٛز تھوٚومُت نۄقُص۔ ہاں، تۄہہِ بِگڑِ فطرت، نیچرلی سُہ کرِ نہٕ پتہٕ رُت چیٖز قبوٗل کینٛہہ۔ میادٕ چھُ توٚتُے تامَتھ غذا کران قبوٗل، یوٚتامَتھ أمِس پنٕنۍ فطرت چھِ بحال۔ اور یُتھُے أمِس پنٕنۍ فطرت چھِ بِگڑان، میادس چھُ تکلیٖف کران، یہِ چھُنہٕ پتہٕ غذا کران قبوٗل کِہیٖنۍ۔ اللہ تعالیٰ چھُ ونان، یہِ چھُ تمی اندازٕ تۄہہِ مےٚ سوٗزمُت، انا ارسلناک بالحق، گوٚو حقس ییٚلہِ تُہۍ سٔنِو، حق زٲنۍزیو کہِ یہِ چھُ تۄہہِ مِسِنگ پارٹ اکھ، امہِ بغٲر چھُو تُہۍ نامُکمل۔ اور افسوس، آز چھُ مُسلمانن یِہوٚے چیٖز ترٛوومُت۔ اُکنتھ چھُنہٕ سون توجہ گژھان کینٛہہ۔ پتہٕ وٕچھِو پیغمبر صٲبس کیٛاہ چھُ یِوان أتھۍ مُتعلق وننہٕ بٕتھِ۔ اور اکھ آسہِ یہِ وننہٕ کہِ گۄڈٕنیتھٕے یِم نہٕ وۄنۍ یہِ مانن تُہُنٛد حق کینٛہہ، اور بیٚیہِ ٲسۍ یہِ اہلِ کِتابن کُن پتہٕ بٕتھِ۔ تُہۍ وٕچھِو، تِم ٲسۍ تِمے لُکھ یِمن اللہ تعالیٰ ہن ووٚن، اگر امہِ پتے تُہۍ دوٚیِم ترٛیٚیِم آیت پٔرِو، تتہِ چھُ وننہٕ یِوان تِمن لُکن مُتعلق تہِ، یا بنی اسرائیل اذکروا نعمتی التی انعمت علیکم وانی فضلتکم علی العالمین۔ یُس فخر آز چھُ میسر اسہِ، یُس اعزاز آز چھُ اسہِ میسر، اللہ تعالیٰ چھُ پاوان تِمن یاد کہِ اے بنی اسرائیل لُکو، میٲنۍ نعمت کٔرِو تُہۍ یاد یۄس تۄہہِ مےٚ عطا کٔرٕو، اور بیٚیہِ کٔر مےٚ فضیلت عطا تمام عالمیٖنن پٮ۪ٹھ، یعنی تُہۍ بنیو مےٚ ورلڈ لیڈرس۔ یہِ اوس تِمن تہِ یہِ مقام حٲصِل یُس آز اسہِ چھُ۔ مگر تِمو کِتھ پٲٹھۍ راوروو یہِ مقام، اسہِ تہِ تھٲو نہٕ تتھ پرگی کینٛہہ۔ تہٕ نیچرلی اگرچہِ کاغذی آرڈر چھُنہٕ آمُت کینٛہہ، مگر پریکٹیکلی چھُ تی گوٚمُت۔ پریکٹیکلی چھُ تی گوٚمُت، یِتھ پٲٹھۍ تِم آیہِ امہِ پتہٕ ہٹاونہٕ، أسۍ تہِ چھِ آمٕتۍ تِتھے پٲٹھۍ ہٹاونہٕ امہِ پٮ۪ٹھ۔ کیازِ تتھ چھُ اللہ تعالیٰ، بوٗزِو تُہۍ کیٛاہ چھُ ونان پتہٕ تمہِ پتہٕ، ہُمہِ گۄڈٕنِکہِ آیتہِ پتہٕ، ولن ترضی عنک الیہود ولا النصاری حتی تتبع ملتہم۔ ہرگز گژھنو نہٕ تۄہہِ یِم یہوٗدی تہٕ یِم عیٖسٲے، یہِ ہسا یہِ، رٲضۍ کینٛہہ، یوٚتامَتھ تُہۍ تُہُنٛدُے طریٖقہٕ کٔرِو اختیار۔ اور تَتھ کیٛاہ وجہ اوس رٲضۍ کَرُن کیٛاہ؟ اگر تِم وَنان ٲسۍ پنٛنِس پانَس اہلِ کِتاب، أسۍ چھِ خۄداے مانان، أسۍ چھِ آخرت مانان، then they were the best audience for the Prophet Muhammad صلی اللہ علیہ وسلم۔ تیٚلہِ ٲسۍ تِم تِم لوٗکھ یِمَن یہِ آپراونُے یوت اوس، اِشارَے یوت اوس کَرُن اور تِم کَرِہَن یہِ ایٚکسیپٹ۔ مگر تَتھ کیٛاہ اوس وجہ؟ تِمو اوس اَتھ سۭتۍ بٲزگٔری کٔرمٕژ، مُنافِقانہٕ رویہِ کوٚرمُت۔ تِمو اوس خۄدا پرستی منٛز خود پرستی کٔرمٕژ۔ اور تِم ٲسۍ، یَتھ أسۍ وَنان چھِ، گُندُم نُمایی تہٕ جو فروشی، کٕنٕک ہاوُن تہٕ وِشکہِ کٕنٕنۍ۔ تِم ٲسۍ اصلی تِمنٕے کتھن پٮ۪ٹھ ناراض۔ ہے، اسہِ تہِ چھُ یہِ بوٗزمُت، یہِ خۄداے سُنٛد پروگرام، اسہِ تہِ چھِ یہِ کِتاب ٲسمٕژ، تورات وغیرہ، انجیل۔ تہٕ مگر اسہِ کوٚر نا تتھ سۭتۍ یِم چیٖز، اسہِ کوٚر نا تحریٖف تہِ تتھ، اسہِ مٔشروو تہِ سُہ واریاہ حصہٕ۔ یہِ چھُ قرآنِ پاکس منٛز سارے یِم آیات ونان اللہ تعالیٰ تِمن متعلق۔ اور یِم ٲسۍ اصلی اوس یِمن یِہوٚے، یِمن اوس نہٕ یہِ کہِ رسول رحمت صٲب کیٛاہ چھُنہٕ حق ونان، یا یِم کیٛاہ چھِنہٕ پٔزۍ۔ یِم ٲسۍ دَپان، یہِ کیٛاہ وَنان یِہوٚے حق وغیرہ، یِہوٚے چھِ، اَتھ چھِ آسان یِتھ پٲٹھۍ، یِتھ پٲٹھۍ کَرُن، اَتھ چھِ آسان تِگڑم بٲزی تہِ کَرٕنۍ، اَتھ چھِ جعل سٲزی تہِ آسان کَرٕنۍ۔ یہِ چھُنہٕ یہِ کَران کینٛہہ، تِم ٲسۍ نہٕ لہذا تٔمِس سۭتۍ کَمفٲرٹیبٕل گژھان کینٛہہ، تِم ٲسۍ نہٕ تٔمِس سۭتۍ رَلان کینٛہہ۔ اور اللہ تعالیٰ چھُ وَنان، یِم گژھِ نہٕ قطعاً تہِ توٚتامَتھ ژےٚ رٲضۍ، یوٚت کال نہٕ ژٕ تہِ یی کَرَکھ۔ اور آز وٕچھِو تُہۍ، أسۍ چھا معاشرَس منٛز یی کَران؟ رَشہٕ رَماجَن برونٛٹھ کَنہِ چھِ أسۍ یی کَران۔ مولوی تہِ ییٚمِس انداز تٔمِس پٔتۍ کِنۍ چھِ مُقتدی وَنان، سُہ تہِ پَکان تَمی حِساب۔ مگر تَمہِ بیٚیہِ وٕچھِو کیٛاہ آو کرنہٕ رسول رحمت سٕنٛدِس۔ اور یورٕ چھُ یِوان وَننہٕ رسول، گۄڈٕنیتھٕے وَننہٕ، "قل إن هدى الله هو الهدى"۔ تُہُنٛد یہِ طریٖقہٕ چھُنہٕ صحیح کینٛہہ۔ ہدایت چھُ اَکُے، سُہ گوٚو اللہ تعالیٰ سُنٛد ہدایت۔ اور یُس ہدایتُک رٮ۪تھ اَسہِ عنقریب سایہِ فگن چھُ سپدن وول، یَتھ منٛز وَنان تہِ چھُ اللہ تعالیٰ اَسہِ بٔڑِتھ، بوٗلِتھ تہٕ تھیٚکِتھ کہِ مےٚ سوٗزوٗ اَتھ منٛز تۄہہِ ہدایت۔ اَتھ منٛز تہِ چھُ یِہوٚے شرف حٲصِل کہِ مےٚ کیٛاہ ہٮ۪تھ سوٗز یہِ ماہِ رمضان، اَتھ چھِ تَمی فضیٖلت۔ یِتھ پٲٹھۍ ییٚتٮ۪ن چھِ پیغمبرس گژھان فضیٖلت حق کِس بُنیادس پٮ۪ٹھ، کہِ حق کِس بُنیادس پٮ۪ٹھٕے چھُو تُہۍ بشیٖر تہِ بنان، نذیٖر تہِ بنان، رحمت للعالمین تہِ بنان، سراج منیرہ تہِ بنان۔ یہِ چھُ تیٚلی یوٚتامَتھ تۄہہِ حق چھُ سۭتۍ۔ اور تُہۍ چھِو آمٕتۍ حق خٲطرے بناونہٕ تہِ، حق خٲطرٕ تیار تہِ کرنہٕ، حقُے مِشن چھُ تۄہہِ۔ اور یِہوٚے کَتھ چھِ وَنان اللہ، ییٚلہِ پَتہٕ تُہۍ ہدایتَس پٮ۪ٹھ ژھٕنِو، "قل إن هدى الله هو الهدى"۔ یہِ کوٗتاہ محبتہٕ، انشاءاللہ سُہ یی بیٚیِس منٛز، بہٕ کرٕ نہٕ تَتھ پٮ۪ٹھ کینٛہہ، مگر یہِ وَنہٕ اِشارٕ سان کہِ یہِ کوٗتاہ محبتہٕ سان تہٕ یہِ کوٗتاہ شفقت سان چھُ آمُت یہِ اَسہِ دِنہٕ، یہِ گفٹ کرنہٕ، یہِ ہدایت۔ اللہ تعالیٰ چھُ وَنان، مےٚ کوٚر تۄہہِ یہِ گفٹ، بہٕ ہٮ۪مہٕ نہٕ تۄہہِ اَتھ معاوضہٕ اَتھ کِہیٖنۍ تۄہہِ۔ اور تۄہہِ اَتھ پٮ۪ٹھ پَکُن چھُ بذاتِ خۄد اَتھ معاوضہٕ، تُہۍ وٲتِو جنتَس تام، مےٚ چھُ تیُتُے ضوٚرَتھ، تُہۍ گٔژھِو جنتَس تام واتٕنۍ، تُہۍ گٔژھِو دُنیاہَس منٛز تہِ عیش آرامَس منٛز روزٕنۍ، اور آخرتَس منٛز تہِ گٔژھِو تُہۍ سُرخ رو بَنٕنۍ، تۄہہِ گژھِ نہٕ کُنہِ جایہِ کینٛہہ پریشٲنی گژھٕنۍ۔ بس سُے چھُ میانہِ خٲطرٕ اَتھ بوٚڑ۔ اللہ تعالیٰ چھُ وَنان، یہِ چھُ تَتٮ۪ن تہِ اگر تُہۍ پَتہٕ سٔنِو تَتھ یہِ ہدایت کِتھ پٲٹھۍ چھُ وَنان اللہ تعالیٰ، یہِ کَمہِ لطفہٕ تہٕ کرمہٕ سۭتۍ چھُ یہِ اَتہِ عطا کران۔ بہرحال سُہ تہِ یی، مگر ییٚتٮ۪ن وَنہٕ بہٕ ژھوٚٹُے وۄنۍ، إن هدى الله هو الهدى۔ ہدایت چھُ صرف خۄداے تعالیٰ سُنٛد ہدایت۔ اور بیٚیہِ جایہِ ووٚن اللہ تعالیٰ ہن پتہٕ تَمہِ، وغر في دينهم ما كانوا يفترون۔ دیٖن کِس معاملس منٛز کیٛاہ کھیوٚو یِمو دھوکہٕ؟ یِمو بنوو پننُے ہدایت، یِمو بنوو پننُے عقیٖدٕ، یِمو بنوو پننُے طور طریٖقہٕ۔ اور اللہ تعالیٰ چھُ تِمن وَنان، تَتھ چھِ وَنان خۄد ساختہٕ عقیٖدٕ ؤنۍتوس، خۄد ساختہٕ ہدایتہٕ ؤنۍتوس۔ اللہ تعالیٰ چھُ دَپان، خۄد ساختہٕ عقیٖدٕ تہٕ خۄد ساختہٕ ہدایت چلہِ نہٕ کینٛہہ، یُس از مُسلمانن تہِ چھُ بنوومُت پننی طریٖقہٕ۔ اور اَتٮ۪ن پیوٚو مےٚ اَکھ کَتھ اَکھ یاد۔ اَسہِ چھُ اَکھ دوست اَکھ، سُہ چھُ وَنان، دَپان، اَکہِ دۄہ ٲسۍ کینٛہہ لُکھ گِنٛدان کیرم بورڈ۔ اور کیرم بورڈَس منٛز چھُ تۄہہِ پَتہٕے، تَتھ چھُ پَنُن طور طریٖقہٕ گِنٛدنُک۔ اوٚنٛگجہِ سۭتۍ سُہ کویِن یا کیٛاہ ؤنِو تُہۍ، سُہ ترٛاوُن تَتھ گُتھِ منٛز۔ یہِ چھُ تَتھ طریٖقہٕ گِنٛدنُک۔ اَکھ شخصا اوس، سُہ اوس اَتھٕ سۭتی تُلان تہٕ ترٛاوان تَتھ گُتھِ منٛز۔ تٔمِس ییٚلہِ دوٚپُکھ، "ژٕ کیٛاہ چھُکھ یہِ کَران؟" دوٚپُکھ، "بہٕ چھُس پَنٕنۍ پٲٹھۍ گِنٛدان۔" أسۍ تہِ چھِ یِہوٚے پَنٕنۍ پٲٹھۍ دیٖنَس منٛز پَکان، بہٕ پَکَے پَنٕنۍ پٲٹھۍ۔ اور مولوی تہِ سُکمبہٕ گژھان پَتہٕ ہُمَن برونٛٹھ کَنۍ۔ سُہ تہِ دَپان، یہِ وۄنۍ مُقتدی، وۄنۍ نہ ژھٕنن مےٚ کٔڑِتھ، بہٕ تہِ کَرٕ تی۔ مگر تُہۍ وٕچھِو اللہ تعالیٰ کیٛاہ چھُ وَنان پیغمبر صٲبَس، قل إن هدى الله هو الهدى۔ یِمَن ؤنِو، ہدایت چھُ صرف اَکُے، سُہ گوٚو اللہ تعالیٰ سُنٛد ہدایت۔ ولئن اتبعت أهواءهم۔ وۄنۍ اگرے ژٕ اَمہِ پَتہٕ تہِ یِہِنٛدٮ۪ن خواہشاتَن ہٕنٛز اتباع کَرَکھ، یعنی یِم ییٚمہِ انداز ژےٚ یژھنی پکناوُن، تَمی انداز پککھ۔ بعد الذي جاءك من العلم، اَمہِ پتہٕ کہِ ژےٚ نِش آو علم، ژےٚ نِش آو حق، ژےٚ نِش آو پزر، یتھ منٛز عباداتن تہٕ معاملاتن ہُنٛد سورُے طور طریٖقہٕ چھُ آمُت وننہٕ۔ ما لك من الله من ولي ولا نصير۔ اور یاد تھٲیزِ، ژٕ لبکھ نہٕ مےٚ نِش پتہٕ کٕہٕنۍ تہِ، یُس ژےٚ دوست ہیٚکی ٲسِتھ یا یُس ژےٚ بچایی۔ گویا تُہۍ وٕچھِو، یہِ کۭژاہ جھنجھٔڑ، ییٚلہِ پیغمبر صٲبَس یی یِوان نہٕ کہِ حقہٕ پتہٕ چھَنہٕ ژےٚ کٕہٕنۍ گُنجٲیِش، ژٕ مانکھ وۄنۍ بیٚیہِ سٕنٛز کَتھ۔ أسۍ اگرے وۄنۍ چاہے وۄنۍ پننہِ نفسہٕ سۭتۍ مانو کَتھ یا بیٚیہِ سٕنٛدِ نفسہٕ ہٕنٛز کَتھ مانو، یہِ چھُ کُنی کَتھ۔ فرعون چھُ دۄشوَے، میون نفس تہِ فرعون، تُہُنٛد نفس تہِ فرعون۔ اور فرعونٕے اوس اصلی نفس، سُہ کیٛاہ اوس؟ تٔمِس فرعونَس اندر تہِ اوس سُے نفس کہِ یُس تٔمِس فرعونیتَس پٮ۪ٹھ اوس اُکساوان۔ اور آز تہِ چھُس کانٛہہ تہِ اِنسان ٲسِن، یہِ چھُ فرعونٕے بیسِکلی۔ اور یوٚت کال نہٕ یہِ کرِ قبوٗل، یہِ حق کرِ قبوٗل، تیوٗت کال چھُ یہِ فرعونٕے روزان۔ آ، پتہٕ چھُ ییٖژہن آسان کہِ أمِس چھِ آسان پتہٕ پنٕنۍ جوٗرِسڈِکشن۔ کٲنٛسہِ آسہِ جوٗرِسڈِکشن دۄن نفرن تامتھٕے نۄقصان واتناوُن، سُہ چھُ تی کران۔ کٲنٛسہِ آسہِ ترٛٮ۪ن، کٲنٛسہِ آسہِ ڈسٹرکٹ لیول، کٲنٛسہِ آسہِ سٹیٹ لیول، کٲنٛسہِ آسہِ یہِ ہسا یہِ انٹرنیٹ، سُہ چھُ تَمی حساب پتہٕ فرعونیت ہاوان، یوٗت تٔمِس طاقت آسہِ، یوٗت تٔمِس جوٗرِسڈِکشن آسہِ۔ مگر بیسِکلی چھُ لۄکچہِ لیولہِ پٮ۪ٹھٕ بجہِ لیولہِ تام اِنسان سُنٛد نفس فرعونٕے۔ اور تُہۍ وٕچھِو، لۄکچہِ لیولہِ پٮ۪ٹھ چھا بجہِ لیولہِ تام تِمے قصہٕ گژھان کِنہٕ نہٕ؟ البتہ only jurisdiction decides it۔ کٲنٛسہِ ہُنٛد کھسہِ سوشل میٖڈیاہَس، کٲنٛسہِ ہُنٛد کھسہِ اخبارَس، ہُہ چھُنہٕ کھسان کینٛہہ اخبارَس تہٕ سوشل میٖڈیاہَس کینٛہہ، سۄ چھَنہٕ لگان اَڑٮ۪ن پَیی۔ مگر بیسِکلی چھُ تَتٮ۪ن تہِ تی فرعونیت آسان، یہِ ہسا یہِ کٲم کران۔ اللہ تعالیٰ چھُ ییٚتٮ۪ن وَنان أمِس تی، "وَلَئِنِ اتَّبَعْتَ أَهْوَاءَهُم بَعْدَ الَّذِي جَاءَكَ مِنَ الْعِلْمِ۔" اگر ژٕ وۄنۍ یہِ کَرَکھ، تہٕ "مَا لَكَ مِنَ اللَّهِ مِن وَلِيٍّ وَلَا نَصِيرٍ"، ژٕ لَبَکھ نہٕ مےٚ نِش پَتہٕ نہ مددگارا کانٛہہ، نہ لَبَکھ کانٛہہ بچاوَن وولا۔ تُہۍ ؤنۍتو پانَے، ییٚمہِ ساتہٕ زَن یہِ معاملہٕ یی اَسہِ برونٛٹھ کَنہِ، اَتہِ کُس چیٖز ہیٚکہِ پَتہٕ بچٲیِتھ؟ اَتہِ چھُنہٕ ہٮ۪کان حج تہِ بچٲیِتھ کینٛہہ یِتھِس معاملَس منٛز، ریش تہِ چھُنہٕ ہٮ۪کان بچٲیِتھ کینٛہہ، ریشہِ چھَنہٕ کَتھَے۔ نٮ۪ماز تہِ بچایہِ نہٕ اَتہِ کینٛہہ، روزٕ تہِ بچایہِ نہٕ اَتہِ کینٛہہ۔ گوٚو بُنیٲدی طور چھِ اَسہِ گۄڈٕنٮ۪تھ اُستوار گژھُن ایز پٔر the قرآن۔ اگر أسۍ أتی گٔے نہٕ أسۍ اُستوار قرآن کہِ مُطابِق کینٛہہ، اَسہِ چھُ أتی گژھان چھُٹی۔ یہِ چھُ کلیئر کٹ، چاہے أسۍ یہِ کَتھ مانو یا نہ مانو۔ پننہِ حساب چلُن چھُنہٕ تَتہِ آمُت یُک۔ اللہ تعالیٰ چھُ یہِ کَتھ بار بار اَسہِ وَنان، "وَغَرَّ فِي دِينِهِم مَا كَانُوا يَفْتَرُونَ"۔ پَتہٕ دیُت یِمَن دھوکہٕ دیٖنَس منٛز، پنٕنۍ، یُس زن یِمو پننہِ عقیٖدٕ تہِ یِمو بنوو، یُس یِمو پننہِ یہِ ہسا یہِ اعتقادات تہِ بنوو، ہدایتٕچ وتھا تہِ بنٲوٕکھ۔ نہ چھِ آسان سۄ قرآنس منٛز کُنہِ، نہ چھِ آسان سۄ کُنہِ رسوٗلِ رحمت صٲبن فرمومُت۔ اور یِم چھِ اکثر بیشتر یتھ معاملس منٛز تہِ۔ بلکہِ یہِ تہِ چھُ کٲفی، اگر أسۍ کُنہِ سُنتس دِمو تیٖژ امپارٹنس کہِ فرض بناوہون اور فرض واتناوہون سُنتہٕ کِس مقامس پٮ۪ٹھ، یہِ تہِ چھُ توٚتُے واتناوان انسانس۔ یہِ چھُنہٕ کانٛہہ لۄکٕٹ مۄکٕٹ کتھ، یہِ چھُ تھاوُن برابر متوازن حسابس منٛز۔ یِتھ پٲٹھۍ خۄداے تعالیٰ ہن یِمن پننٮ۪ن چیٖزن چھِ جاے دِژمٕژ اسلام کٮ۪ن، یِم چھِ تمی حساب بحال تھاوٕنۍ۔ اور کوئی بھی چھوٹا سا ہیر پھیر یی اتھ منٛز کرنہٕ، سُہ گژھِ سورُے، سۄ گژھِ مطلب عمارتھٕے سۄ، یہِ سۄ گژھِ سۄ خراب۔ اور یہِ چھُ اَسہِ سمجھُن، یہِ اوسُس بہٕ وَنان اَمہِ ساتہٕ، اور یہِ کیٛاہ چھُ گژھان اَمہِ ساتہٕ؟ یہِ چھُ اَمہِ ساتہٕ تہِ یہِ گژھان کینٛہہ، اگر وٕنۍ مکان چھُ اَکھ آسان، یِتھ پٲٹھۍ أسۍ فِکرِ، یُس زَن اِسلامٕچ عمارت تہِ چھِ اَکھ، مٲنۍ تو اَمی حساب عمارت اَکھ، اَتھ تہِ چھِ پَنٕنۍ تان، اَتھ تہِ چھِ پَنٕنۍ جُز، اَتھ تہِ چھُ پَنٕنۍ، یہِ ہسا یہِ، حساب کِتاب، یِتھ پٲٹھۍ أکِس مکانَس چھِ آسان۔ مگر تۄہہِ چھو پانَس تہِ پَتہ کہِ اگر أکِس مکانَس منٛز أسۍ اَکُے قٕسمُک میٹیٖریَل اَنو، سیرے یوت اَنو، باقٕے میٹیٖریَل اَنو نہٕ کینٛہہ، اور یہِ بَنہِ نہٕ مکان کینٛہہ۔ حالانکہِ مکان سیریو سۭتی چھُ مکان بناوان۔ یعنی سیرنٕے یوت دِژ امپارٹنس، اتھ چھِی نہٕ باقٕے چیٖز۔ یہِ تہِ چھُ انسانس توٚتُے واتناوان کہِ شِشتٕرٕے یوت انہِ کانٛہہ، باقٕے انہِ نہٕ کِہیٖنۍ میٹیٖریل۔ دپہِ بہٕ انہٕ سیرِ کٮ۪ن پونٛسن تہِ شِشتٕرٕے، تمہِ سۭتۍ تہِ بنہِ نہٕ مکانہٕ کینٛہہ۔ اور یہِ کیٛازِ چھُس بہٕ ونان؟ آز چھِ معاشرس منٛز یِم کتھٕ گژھان۔ کانٛہہ چھُ دِوان دروٗدس پٮ۪ٹھٕے یوت تیوٗت زور کہِ سُہ چھُ سورُے اسلام دپان یُتُے چھُ۔ یہِ چھُس بہٕ امی ونان۔ اور یِم چھِ، یہِ معاشرس منٛز چھُ یہِ مزاج معلوٗم۔ اور دروٗد سۭتۍ یوت بنہِ نہٕ اسلام کینٛہہ۔ نمازٕے یوت پرِ کانٛہہ کینٛہہ یا حجٕے یوت کرِ، یِمو سۭتۍ تہِ بنہِ نہٕ کینٛہہ۔ اتھ چھِ برابر تِم سٲری تان تھاوٕنۍ، برابر یِم تان اتھ چھِ۔ بیٚیہِ نہٕ پتہٕ یُتُے یوت کینٛہہ، دارِ ہٕنٛز جایہِ چھِ تھاوٕنۍ دٲرٕے، دروازٕ کہِ جایہِ چھِ تھاوُن دروازٕے۔ أسۍ چھِ مگر اتھ دروازٕ کہِ جایہِ دٲر تہِ لاگان، دارِ جایہِ دروازٕ تہِ لاگان۔ اتھ چھِ دپان ییٚتہِ چلہِ سورُے کینٛہہ، اتھ چھَنہٕ فرقہ کینٛہہ، عفو درگُزر چھُ عفو درگُزر آمُت۔ اور ییٚتہِ چھِ أسۍ یہِ تہِ وٕچھان، اگرے وٕنۍ دٔسِلَس چھِ گژھان سیٖرِ کانٛہہ تھوڑا بہت، مطلب، یہِ ہسا یہِ فِٹ چھَنہٕ تَتٮ۪ن گژھان۔ اور اگر سُہ چار کٔرِتھ سُہ لاگہِ سُہ سیٖر، تٔمِس چھِ پَتہٕ کہِ بیٛاکھ سیٖر چھِ نٮ۪بَر نیران۔ اور سُہ چھُ تَمیُک تھاوان خیال کہِ نہ، ہۄتٮ۪ن گژھِ نہٕ بیٛاکھ سیٖر، اَتھ گژھِ نہٕ چار لَگُن کینٛہہ۔ یِم قٕصہٕ چھِنہٕ أسۍ دیٖن سَمجھن خٲطرٕ کَران استعمال کینٛہہ۔ حدیٖث پَرو تِتھ پٲٹھۍ یا آیت پَرو تِتھ پٲٹھۍ کہِ أسۍ چھِنہٕ وٕچھان کہِ اَمہِ سۭتۍ ما ڈلیو باقٕے ہن۔ قرآنُک باقٕے حساب ما ڈلیو یا احادیث باقٕے ما ڈلے۔ یہِ چھُس بہٕ پریکٹِکلی وٕچھان کہِ معاشرس منٛز چھِ یِم قٕصہٕ گژھان۔ اور ییٚلہِ کنسپٹ آسہِ دیٖنُک یہِ، تیٚلہِ چھُ اللہ تعالیٰ وَنان پَتہٕ، یا ایھا الذین آمنوا اطیعوا اللہ و اطیعوا الرسول ولا تبطلوا اعمالکم۔ اے ایمان انن والیو، اطاعت کٔرِو پیغمبر تہٕ پیغمبر سٕنٛدِس، یعنی خۄدایَس تہٕ خۄدایہِ سٕنٛدِس پیغمبرس صلی اللہ علیہ وسلم۔ اور پنٕنۍ اعمال مہٕ کٔرِو ضایع کینٛہہ۔ تَتھ چھُ یی آسان گوٚمُت کہِ متوازن تصور چھُنہٕ آسان اِنسانَن تھوٚمُت کینٛہہ۔ أمِس چھَنہٕ پَتہٕے کہِ اَمہِ سۭتۍ ما گوٚو مےٚ بیٚیِس چیٖزَس ما گٔے خلل پٲدٕ اِسلام کِس۔ اور اللہ تعالیٰ چھُ پٮ۪وان یاد کہِ یُس زَن تۄہہِ یہِ حق چھُو مےٚ سوٗزمُت، یہِ چھُ اَمہِ انداز تہِ سَمجھُن۔ یہِ چھُ سَمجھُن بَڑٕ، یعنی اَتھ گژھِو، اَمہِ پَتہٕ گژھِو تۄہہِ فہم آسُن اَمیُک۔ اَمِچ ترکیٖب گژھِ تۄہہِ پَتہ آسٕنۍ، اَمِچ ترتیٖب گژھِ تۄہہِ پَتہ آسٕنۍ۔ اور وۄنۍ ؤنِو تُہۍ، أسۍ چھِ وَنان، أسۍ چھِ کَران اِسلامَس تعریٖف وغیرہ۔ اِسلامَس چھِنہٕ اَسہِ یوت تعریٖف کٔرمٕتۍ کینٛہہ۔ تھٲیزیو وارٕ تُہۍ یاد، تُہۍ پٔرِو بٔڑۍ بٔڑۍ فلاسفر، تُہۍ پٔرِہُن گِبن، پٔرِہُن، تُہۍ پٔرِہُن یہِ ہسا یہِ وان گوبران، تُہۍ پٔرِو بیٚیہِ تہِ کینٛہہ فلاسفر، بٔڑۍ بٔڑۍ فلاسفر، تُہۍ وٕچھِو تِمو کیٛاہ چھُ، یِمو ہسٹری چھِ لیٖچھمٕژ، یِمو اِسلامَس پٮ۪ٹھ چھِ کِتاب لیٖچھمٕژ، تِمو چھُ کلیئر کٹ ووٚنمُت کہِ رسول رحمت سُنٛد یُس زَن مِشن اوس، مطلب، یہِ ہسا اوس اکھ عظیٖم مِشن اکھ، یُس تٔمۍ قلیٖل وقتس منٛز کوٚر ایچیو۔ اور بلکہِ اکھ کرسچن چھُ اکھ یہِ تہِ لیکھان کہِ یتھ پٮ۪ٹھ صدیو گُزارِ یہِ ہسا یہِ عیسایو سُہ مِشن حٲصِل کرنہٕ خٲطرٕ، اور صدی گُزٲرِتھ تہِ گوٚو نہٕ تِمن سُہ حٲصِل کینٛہہ، یہِ کینٛژھا رسول رحمت سُنٛد کینٛژن ؤرین منٛزٕے کوٚر حٲصِل۔ اور تِم چھِ یِم کتھٕ ونان باضٲبطہٕ پٲٹھۍ۔ سُہ معاشرٕ چھُ آسان سورُے اللہ تعالیٰ سٕنٛدِ توحیٖد سۭتۍ، تَمہِ، یعنی اسی سے پھوٹا ہوا ہوتا ہے۔ اور آز چھُنہٕ اَسہِ توحیٖدُک تصور تہِ محدوٗد کوٚرمُت تیوٗت، یَتھ نہٕ حدٕے چھُ کانٛہہ۔ اور شرکہٕ نِش ہیٚکہِ نہٕ تیوٗت کال بٔچتھٕے اِنسان، یوٚت کال نہٕ یتھ پٮ۪ٹھ أسۍ عمل کرو، یُس آیتہِ یتھ منٛز چھُ آمُت وننہٕ کہِ ییٚلہِ زن سورُے مِٹہِ تہٕ حقٕے یوت روزِ، تیٚلہِ یوت چھُ شرکہٕ نِش انسان بچان۔ تہٕ اللہ تعالیٰ چھُ پاوان اَسہِ یَتھ منٛز یِہوٚے کَتھ یاد کہِ اِنا ارسلناک بالحق بشیرا و نذیرا۔ پَتہٕ وٕچھِو تُہۍ بہٕ تہِ کیٛاہ چھُ وَنان۔ اور یہِ حق گژھو أسۍ زانٕنۍ یِتھ پٲٹھۍ تہِ، یِتھ پٲٹھۍ زَن وۄنۍ اللہ تعالیٰ ہَن اَسہِ تھوٚو آکسیجنٕچ ضروٗرت، مگر آکسیجن تھوٚوُن ہواہَس منٛز تہِ اَسہِ۔ یہِ کٔرۍزیو حٲصِل۔ آبٕچ تھٲوٕن اَسہِ ضروٗرت اور آب تھوٚوُن سٲنِس ماحولَس منٛز تہِ۔ یہِ کٔرۍزیو حٲصِل۔ اور اَمہِ بغٲر ہیٚکِو نہٕ تُہۍ پَنٕنۍ زِندگی برقرار تھٲیِتھ کینٛہہ۔ اور یِتھَے پٲٹھۍ چھُ مےٚ یہِ تھوٚومُت تُہٕنٛدِ خٲطرٕ قرآنِ مُقدس تہِ، رسوٗلِ رحمت سُنٛد یُس زَن مِشن چھُ، یہِ چھُ برابر اِنسٲنیت خٲطرٕ یِہوٚے۔ تُہٕنٛدِ روحٲنیت خٲطرٕ چھُ یِہوٚے، تُہٕنٛدِ اِنسٲنیت خٲطرٕ چھُ یِہوٚے۔ اور تم ایک منٹ بھی اس کے بغیر اس کو برقرار نہیں رکھ سکتے ہو۔ مگر آز چھِ أسۍ یہِ حق ترٲیِتھ لۄکچہِ لۄکچہِ کتھٕ ونان، یا یتھ أسۍ ونان چھِ امہِ سیلبس بۄن چھِ أسۍ کتھٕ ونان۔ بہرحال سیلبس ییٚلہِ تُہۍ ڈٲلِو، ییٚلہِ تُہۍ سیلبس یہِ ہسا یہِ کٔرِو کم یا سُہ تمیُک معیار کٔرِو کم، بُتھِ گژھِ نہٕ کانٛہہ سُہ سٹینڈارڈ امتحان پاس کینٛہہ۔ یہِ دِمہٕ تۄہہِ یِتھ پٲٹھۍ مثال کہِ مےٚ اوس اوترے اکھ نفر اکھ ونان، کُنہِ ڈِسکشنس منٛز، بہرحال، أمِس ووٚن مےٚ، مےٚ دوٚپُس، "ژٕ کیٛاہ چھُکھ وٕنکیٚس پانہٕ کران؟" دوٚپُن، "بہٕ چھُس کران نیٖٹٕچ تیٲری۔" اور مےٚ ووٚن أمِس، "نیٖٹ کِس تیٲری منٛز کُس سیلبس چھُکھ ژٕ استعمال کران؟" دوٚپُن، "بہٕ چھُس کران 10+2، مطلب 11تھُک تہٕ 12تھُک۔" یہِ چھِ اَسہِ پَتہٕے سارنٕے۔ مثال، تیٚلہِ زَن کرو، یہِ چھُ مُشکِل سیلبس ہیوٗ باسان، اَمہِ کھۄتہٕ سہل سیلبس چھُ میٹرِکُک سیلبس۔ سُے کیٛازِ کرو نہٕ استعمال؟ دوٚپُن، "نہ حظ، تیٚلہِ کَتہِ گژھِ نیٖٹ کرٛیک؟" مےٚ سا، تیٚلہِ کَتہِ گژھِ ییٚتہِ اِسلامَس منٛز، ییٚلہِ أسۍ بۄن وَسو، پَتہٕ بیٚہمو قٕصہٕ تہٕ کہانی تہٕ خواب وَننہِ، تیٚلہِ کَتہِ گژھِ تَتہِ یہِ ہسا یہِ نیٖٹ کرٛیک؟ ییٚلہِ نہٕ ہۄتہِ گوٚوُے ژےٚ میٹرِک کِس سیلبس سۭتۍ نیٖٹ کرٛیک، ییٚتہِ کَتہِ گژھی ژےٚ؟ یِم بِلو سٹینڈارڈ کَتھٕ تہِ چھِ أسۍ وَنان، حالانکہِ تِم چھِ آسان اِسلامچے کَتھٕ۔ یِم کَتھٕ تھٲیِو ذہنَس منٛز سارے کہِ یِتھ پٲٹھۍ چَلہِ نہٕ اَسہِ، کِتھ پٲٹھۍ أسۍ بے حسی ہُنٛد زِندگی چھِ گُزاران۔ اور پتہٕ چھِ دپان تتہِ چلہِ سورُے۔ اور دُنیاہس منٛز چھِ أسۍ پتہ کہِ دٔہمہِ ہِنٛدِ سیلبس سۭتۍ تہِ ہٮ۪کو نہٕ أسۍ یہِ ہسا یہِ نیٖٹ کٔرِتھ کرٛیک کینٛہہ۔ اَدٕ ییٚلہِ وۄنۍ سون سیلبس آسہِ فِفتُکُے، LKG کُے تہٕ UKG کُے، پتہٕ آسو أسۍ تِمے کتھٕ ونان، حالانکہِ تِم آسن اسلامچے کتھٕ۔ بہرحال تمہِ سۭتۍ واتو نہٕ أسۍ کُنی منزلس۔ پتہٕ آسہِ طریٖقہٕ تہِ تھوٚمُت سُے استعمال۔ اَکہِ دۄہ ووٚن أکۍ مےٚ، دوٚپُن، ہے، مسجد منٛز حظ چھُ زورٕ پران، اَمہِ موٗجوٗب تہِ تِم چھِ ہیٚچھان۔ مےٚ دوٚپُس، ژٕ وَن تہٕ مےٚ اَکھ کَتھ، یہِ چھا ہیٚچھنُک معیار چھا یِہوٚے؟ مےٚ دوٚپُس، وۄنۍ سا ہیٚچھ تہِ تٔمۍ تَتٮ۪ن کانٛہہ کَتھ، مگر سُہ دی تٔمِس اَکھ یا زٕ نمبر۔ أمِس چھِ 33 نِنۍ، 33 چھُنہٕ یہِ نِوان کِہیٖنۍ، یہِ چھُنہ توتہِ فیل، تورٕ چھُنہٕ ہٮ۪کان جوابٕے ؤنِتھ۔ لہذا گژھن ہیٚچھنٕکۍ میتھڈ تہِ تھاوٕنۍ تِم، یِم سٹینڈارڈ آسن، یِم أسۍ دُنیاہَس منٛز تہِ چھِ أسۍ پانہٕ مانان۔ مگر أسۍ چھِ اکثر بیشتر یہِ ہسا یِہوٚے کران کہِ چوٗنٛکہِ وۄنۍ گوٚو وقت تہِ سپدیو، بہٕ ہٮ۪کہٕ نہٕ، مگر یہِ چھُ اللہ تعالیٰ اَتٮ۪ن وَنان پَتہٕ کہِ اللہ تعالیٰ وَنان پیغمبر صٲبَس بذاتِ خۄد کہِ اگر ژٕ یہِ ترٛٲیِتھ وۄنۍ خواہشاتِ نفسَن ہٕنٛز، ہُہٕنٛز کَرٮ۪کھ پیروی، مےٚ لَبٮ۪کھ نہٕ ژٕ کینٛہہ، کانٛہہ لَبہِ ہن نہٕ مےٚ نِش یُس ژےٚ دوس ہیٚکی ٲسِتھ ژےٚ یا یُس ژےٚ بچٲیِتھ ہیٚکی۔ تہٕ بہرحال اَتھ منٛز یہِ کینٛژھا کوتاہی تہٕ کٔمی روٗز، وقت تہِ سپدیو، تہٕ اللہ تعالیٰ کٔرِن تَتھ معاف۔ سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين.